59 crore scam in Kashmir۔ یِتھ پٲٹھۍ تۄہہِ پَے چھو، کشمیٖرَس منٛز گوٚو بوٚڑ بار سکیم اکھ۔ یہِ وٕچھنہٕ خٲطرٕ سانہِ چینلہِ کٔرِو سبسکرایب، وٕچھِو یہِ فُل ویٖڈیو۔ اوہ، کمبر پھُٹ، أکہِ پھُٹ کس تہٕ أکِس بیٚیہِ کمبر، کوٚرُن بیٚیہِ فون۔ اہو، یہِ چھو نا پَے، یِہوٚے موچہِ کٲم چھِ کران، یہِ آسہِ موچہِ ساران۔ اوہ، اوہ۔ ہیلو۔ ہیلو۔ السلام علیکم۔ آ، جِگر، ٹھیٖکھٕے ہا؟ ہے، ژےٚ ژھُنۍ یا خانس بم، ژےٚ ٲسٕے نا پَے، یہِ چھُ موچہِ کٲم کران، ٹایمس پٮ۪ٹھٕے فون کران۔ کیٛاہ فٲیدٕچ کتھ چھو؟ وَن جلدی، وَن جلدی۔ ہتو، ژےٚ چھے پَے، بہٕ چھُس فٲیدس منٛز بے تاب گژھان، وَن جلدی۔ او، کیٛاہ چھُکھ وَنان؟ ہو، ماجہِ ہٕنٛز ریٚشے پَزی یو۔ ڈبل ہو گژھان؟ پونٛسہٕ چھا ڈبل گژھان تَتھ منٛز؟ سوز، سوز، سوز وٹساپس پٮ۪ٹھ، سوز، سوز، سوز۔ بس فون تھاو یِتھَے کٲٹھۍ، بس۔ یِتھَے کٲٹھۍ تھٲوِس۔ آ، وٲژ ہے وٲژ۔ آے لگے وٲژ۔ آ، گۄڈٕ کوتاہ لاگو؟ مےٚ باسان، بہٕ لاگے گۄڈٕ اَتھ پٮ۪ٹھ 500، نا؟ آ، 500 ٹرانسفر۔ آ، گٔے۔ ہیلو۔ اوا، مےٚ کٔرۍ، کٔرۍ۔ وَلہٕ، کٔژِ مِنٹہِ بعد چھِ یِوان میسیج؟ 5 مِنٹہِ بعد نا؟ وَلہٕ، توٚتام بہٕ موچہِ اکھ۔ آ، ژٕ لَگَس تُل۔ آ۔ ہو، فٲیدٕچ کَتھٕے وۄنۍ اَن مگر۔ تاونَس پَکھ پَن اَن موچہِ۔ اَن ہۄکھ تہِ اَنو یہِ کھُر۔ کَم گوٚبۍ چھےٚ یِم موچہِ آسان۔ أکیٛاہ آیے تاونَس کیٛاہ تام میسیج؟ مےٚ باسان آے۔ مےٚ باسان آے۔ اوہ ہو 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 ہو۔ ہتے مےٚ ٲسۍ 500، مےٚ 1000 آمُت اٮ۪کاوُنٛٹَس۔ آ، یہِ چھے فٲیدٕ۔ أمِس کَرے فون۔ ہیلو۔ او مگر ماجہِ ہُنٛد قسم، چانی ماجہِ ہُنٛد قسم، ژےٚ زبردست ایپلِکیشن وۄنۍ۔ تو مےٚ آو وٕنۍ 1000، 500 لَجہِ نا۔ وَل، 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 یِتھَے کٲٹھۍ روز۔ 1 مِنٹ کٔرۍ زِ۔ السلام علیکم۔ Bank manager. آ، بہٕ چھُسو سُہ موچہِ ڈرایور وَنان۔ آے لگے، 10 لَچھ کَرٮ۪کھ مےٚ ٹرانسفر، جلدی ووزُم۔ ہو، بہٕ ہا دِمَے 5 مِنٹہِ بعد واپسٕے، مےٚ چھِ أکِس نفرَس ہاوٕنۍ۔ آے لگے وٕنہِ، تُل۔ آ۔ آ، وٲتۍ۔ آ سا لگے، وٲتۍ، وٲتۍ۔ تُل، تُل، تُل۔ بہٕ لگاوَے 10وَے لَچھِ۔ پَکھ پَنہ، اَن توٚتام موچہِ پانٛژھ شےٚ۔ ہاے، میسیج آے، مےٚ باسان 10 آسن 20 لَچھ گٔمٕتۍ نا۔ آ، بہٕ وٕچھے میسیج۔ گۄڈٕ بیٚہمو پَتھر دِل تھام کے۔ آ، your account message, اوہ ہو۔ Your account message is 0.00 balance۔ ہے، مےٚ سٲری بھاے لُٹوے حظ بھاے، فنا گوس، مےٚ نَے کِہیٖنۍ تھوٚو۔ ہے، مےٚ پیوٚو تاوَن۔ ہیلو۔ او، ژےٚ ژھٕنیا خانَس، دِژ مےٚ لٔس، ژھُن مےٚ بَم خانَس، ژےٚ مےٚ گاٹَس اوٚنُتھ۔ ہے، مےٚ بَرِ یورٕ 500، اَدٕ تَتہِ آو 1000 رۄپیہِ واپَس، مےٚ بَرے 10 لَچھ، تَتہِ نَے اَکھ رۄپَے تہِ، سُے اٮ۪کاوُنٛٹٕے کوٚرُکھ خٲلی۔ ہے، سُہ ہسا مۄکلوکھ، سُہ ہسا سکیم۔ نیر سا، گژھ سا گرٕ۔ اے، وۄنۍ کوٚت چھُ مےٚ گژھُن؟ سُہ کَتہِ آسہِ؟ آ سا، درٛاس، درٛاس۔ تو دوستو، یِتھ پٲٹھۍ تۄہہِ پَے چھو، کشمیٖرَس منٛز چھُ واریاہ ٹایم بوٚڑ بار اکھ سکیم چلان۔ خانَس لٔگۍ لٔچھ۔ ہے، کیٛاہ سا چھِ یِم کران؟ ہے، ژٕ کیٛاہ چھُکھ یوٗٹیوٗب بناوان؟ کیٛاہ گوٚوُے؟ کیٛاہ گوٚوُے؟ ہے، شِکَس نہ۔ ہے، گوٚوُے کیٛاہ؟ ہے، سکیم ہسا کران۔ ہے، کٔمۍ کوٚرُے؟ کیٛاہ گوٚوُے؟ مےٚ زانَکھ نا، مےٚ پہچون تھَسٕے نا۔ کٲشُر جان تہٕ بیٚیہِ کیٛاہ؟ ہے، وَندٕ آوُے، وَندٕ۔ نہ، اَدٕ آو تۭر لٔج مےٚ تہِ۔ ہے، یَپٲرۍ آو یہِ آو رسول کاکَن، وۄنۍ آوُے نا، بہٕ حظ چھُس۔ اچھا، ژٕ چھُکھ سُے نا، ییٚمۍ سُہ اِنویسٹ کران زیادٕ پَہَن۔ آ، یِمَن پٮ۪ٹھ، یِمَن دَپہِ یِمَن یوٗٹیوٗبرَن خانہٕ، یِمَن ہے، کیٛاہ گوٚو یہِ؟ یہِ ما کَر سۭتۍ کیٛاہ گوٚو؟ ژےٚ کٔمۍ ووٚنُے یہِ؟ ہے، مےٚ سۭتۍ کیٛاہ گوٚو؟ مےٚ کٔر کٲم، مےٚ وٕچھ ویٖڈیو، بہٕ وَنہٕ صاف، مےٚ وٕچھ ویٖڈیو۔ کَتہِ وٕچھُتھ ویٖڈیو؟ یوٗٹیوٗب پٮ۪ٹھ، یوٗٹیوٗب چینلہِ پٮ۪ٹھ وٕچھ مےٚ ویٖڈیو۔ اچھا۔ مےٚ نٕے 500 رۄپیہِ ترٛٲیِتھ جل جل اٮ۪کاوُنٛٹَس۔ تورٕ آو 1000 رۄپیہِ۔ اَدٕ مےٚ کٔرۍ 10 لَچھ رۄپیہِ لون، مےٚ دوٚپ اَتھ چھُ فٲیدٕ۔ 10 لَچھ کٔرِم لون، مےٚ دوٚپ یہِ ڈبل یِیہِ، یۄس ہن مےٚ ہُرِ، سۄ ہن رَٹہٕ بہٕ پانَس۔ ہے، ژےٚ تھوٚوُتھ مےٚ بُتھ بٔرِتھ، ژےٚ پیٚنی تاوَن، پیٚنی چانہِ عقلہِ ناش گٔے۔ باقٕے دِمہٕ بہٕ لون والٮ۪ن واپَس۔ اچھا۔ اَدٕ اَتہِ گٔے کٲم۔ تِمَن سۭتۍ آو بَم، مےٚ کٔرۍ 10 لَچھ رۄپیہِ لون، اَدٕ تِمو کھیٚیہِ 10وَے لَچھ۔ کٕمو کھیٚیہِ 10وَے لَچھ؟ خانَس سۭتۍ آو بَم، یِموٕے یوٗٹیوٗبرو، یِموٕے ووٚن مےٚ، یِموٕے۔ ہے، یوٗٹیوٗبرو کَتہِ کھیٚیی؟ ژٕ کیٛاہ؟ ہے، یوٗٹیوٗبرو ہسا یِمَن۔ ہے، لیٚکہٕ مَسا کر، گۄڈٕ بوز میٛٲنۍ کَتھ، وارٕ بوز میٛٲنۍ کَتھ۔ وَن سا۔ ژٕ وَن مےٚ گۄڈٕ 105 کٔمۍ ترٛٲے تِمَن اٮ۪کاوُنٛٹَس؟ کیٛاہ 105؟ اٮ۪کاوُنٛٹَس کٔمۍ ترٛٲے پونٛسہٕ؟ مےٚ۔ پننہِ اکاونٹہٕ پٮ۪ٹھ پانے۔ گوٚو ژٕ چھُکھ UPI چلاوان کِنہٕ گوٗگٕل پے؟ نہ، UPI، Google پے، ایم پے، جی پے، یہِ سورُے کینٛہہ، سورُے کینٛہہ چھُکھ چلاوان۔ سورُے پے۔ ییٚلہِ ژےٚ یہِ سورُے پے چھُے تگان چلاوُن، ہوٚتھس ٲسۍ کاغذ تمبر پیٚمٕتۍ أچھن، تتھس کیٛاہ اوس لیکھِتھ؟ گۄڈٕ پٔرۍ زِ ہا تہِ، گۄڈٕ کٔرۍ زِ ہا انویسٹِگیشن پوٗرٕ، بہٕ کتھ ترٛاوٕ یِم پونٛسہٕ۔ یوٗٹیوٗبرس ہسا ژےٚ کیٛازِ کٔرِتھ تتھ منٛز انویسٹ؟ ہے، یوٗٹیوٗبر چھُ آسان فیمس، اکھ فیمس یوٗٹیوٗبر۔ اَدٕ؟ تٔمِس چھُ یزتھ آسان زبردست حال۔ اَدٕ؟ اَدٕ مےٚ وٕچھ، بہٕ سَمیوس تٔمۍ سٕنٛدِ، مےٚ دوٚپ، یہِ چھُ پوٚز وَنان، مےٚ تہِ دِ 500۔ اَدٕ تٔمۍ کَتہِ وَنیٛاو بِچٲرۍ اَپُز؟ یہِ چھِ غلطی چھَنہٕ یوٗٹیوٗبرَس، غلطی چھِ تِمَن، یِمو یِمَن فیک لایسنس دِژ، یِمو فیک لایسنس دِژ، یِمو GST registration دِژ فیک، یِمو یِہَن دیُت فیک۔ کَس یوٗٹیوٗبرَس ہا؟ ہے، ییٚمِس ژےٚ پونٛسہٕ ترٛٲیِتھ اکاونٹَس۔ ہے، مےٚ ترٛٲے یوٗٹیوٗبرَسٕے۔ یوٗٹیوٗبرَس کَتہِ ترٛٲیِتھ؟ ہے، ایپلِکیشن ہسا، ایپلِکیشن۔ ایپلِکیشن ییٚمہِ سۭتۍ چھُ ژےٚ ترٛووُتھ تٔمِس اکاونٹَس پونٛسہٕ۔ تٔمۍ چھُ بَنوومُت سورُے نقلی، یوٗٹیوٗبرَن وٕچھ، تٔمۍ دوٚپ، یہِ آسہِ اَصلی۔ تٔمِس کیٛاہ پَے چھِ، أمۍ سٕنٛدِس خانَس لوٚگ بَم۔ اہن حظ، آ۔ وۄنۍ کَس چھُ یہِ قصوٗر؟ ژٕ کیٛاہ یوٗٹیوٗبرَس کَران لیٚکھہٕ؟ ہے، نہ۔ غلطی چھے پانَس، یوٗٹیوٗبرَس چھُ کَران لیٚکھہٕ، بیٚیہِ چھُکھ نہٕ منٛدچھان۔ یوٗٹیوٗبرَس کَرِ مےٚ لیٚکھہٕ، تَتھ خٲطرٕ چھُس دَپان، I am really معٲفی۔ مےٚ چھُنہٕ تَمیُک ییٖژہن تہِ چھُے تَگان وَنُن، مگر ہُتہِ پیٚیی نہٕ أچھَن کاغذ تمبر، بہٕ کَتھ ترٛاوٕ یِم پونٛسہٕ اکاونٹَس؟ وۄنۍ چھُس بہٕ کَران گُزٲرِش۔ کیٛاہ کَران چھُ گُزٲرِش؟ مےٚ دیٖتو پَنٕنۍ پونٛسہٕ واپَس، مےٚ پیوٚو کَس چھُ کَران گُزٲرِش؟ یہِ کھسہِ میٛانہِ چینلہِ پٮ۪ٹھ ویٖڈیو، اَتہِ کَس گژھِ گُزٲرِش؟ اَتہِ چھُس بہٕ کَران گُزٲرِش گورمٮ۪نٛٹَس، لُکَن چھُس بہٕ کَران گُزٲرِش۔ اچھا، وۄنۍ دِنۍ یا لُکھ؟ اَتھ ما ترٛٲیِو پونٛسہٕ کینٛہہ۔ گوٚو اَتھ ما ترٛٲیِو، گوٚو یہِ چھُکھ ژٕ وَنان وۄنۍ پانہٕ پننہِ زبٲنۍ۔ اہن حظ، آ۔ کوتاہ ہورُتھ ژےٚ وۄنۍ اَتھ پٮ۪ٹھ؟ ہے، کم از کم ہٲرۍ مےٚ اَتھ پٮ۪ٹھ رۄپیَس 10 لَچھ۔ کم از کم کیٛاہ، 10 لَچھ ہے ترٛٲومٕتۍ چھِ تہٕ۔ اہن حظ، 10 لَچھ ہے ترٛٲے مےٚ لونٕے ہے کَڑان۔ تُہٕنٛدۍ کِنۍ چھُ سورُے، وۄنۍ نیٖرِو وۄنۍ، نیر ژٕ وۄنۍ یُکنُے، نیر وۄنۍ یُکنُے۔ تو دوستو، وٕچھِو تُہۍ، یِتھَے پٲٹھۍ چھُ سارنٕے سۭتۍ سکیم گژھان۔ ہے، کر وۄنۍ ژھۄپہٕ۔ یِتھَے پٲٹھۍ، ہے، کر ژھۄپہٕ۔ یِتھَے پٲٹھۍ چھُ سارنٕے سۭتۍ سکیم گژھان۔ تہٕ یہِ ما کٔرِو کینٛہہ، وۄنۍ چھُس بہٕ گورمٮ۪نٛٹَس ییٖژہن اپیٖل کران، اگر 10% واپس یی ہنکھ بِچارٮ۪ن، توتہِ والہِ ہن لون وون اکھ، باقٕے وسلام۔